یُس یہِ فساد چھُ از رویہِ زٔمیٖنس پٮ۪ٹھ، نہ چھُ مٹن تحصیلٕے بٔچِتھ، نہ ویجبیٲرۍ تحصیلٕے، نہ میونُے گام، نہ چونُے گام۔ برونٛٹھ پہم پٔکِو، نہ میونُے گرٕ، نہ چونُے۔ میون گرٕ تہِ فسادس منٛز، چون گرٕ تہِ فسادس منٛز۔ نہ برونٛہہ پہم پٔکِو، میٲنۍ شخصیت تہِ فسادس اندر، چٲنۍ شخصیت تہِ فسادس اندر۔ یُس یہِ فساد، تیٚلہِ سا اتھ کٔرِو شرح، وٕچھِو فساد کیٛاہ گوٚو؟ فساد گٔے لڑٲے، فساد گوٚو جنگ و جدل، فساد گٔے آفت، فساد گوٚو زلزل، فساد گٔے بٮ۪مارِ، فساد گٔے بے چینی، فساد گٔے بے سکوٗنی، فساد گٔے بے برکتی، فساد گوٚو انتہٲئی زیادٕ انسرٹنٹی۔ ادٕ چھِ ترٛےٚ ترٛےٚ مکان، سکوٗنا چھا کٲنٛسہِ؟ سکوٗنا چھا؟ یتھ علاقس منٛز چھِ وُنہِ اکٲے مسجد ییٚمہِ انداز، بس۔ وُنہِ چھِ مےٚ یِہے یوت مسجد باسان ییٚمہِ انداز۔ باغ چھُو ربن سوٗزمٕتۍ، مگر مسجد کُن چھُنہٕ زیادٕ زۄنا وۄنا۔ ساروٕے بنایہِ نَیہِ نَیہِ مسجد، یوٗتاہ کال تۄہہِ گوٚوٕ، تیوٗتاہ کال چھُنہٕ کٲنٛسے گوٚمُت۔ گۄڈٕنِکۍ چھِو تُہی، مگر پتھ چھِو تُہی۔ گۄڈٕنِکۍ چھِو تُہی، پتھ چھِو تُہی۔ تتھ چھُ وجہ۔ یہِ چھُ بس دۄن ترٛٮ۪ن نفرن پٮ۪ٹھ تھٲومٕژ ذمہٕ دٲری، یِمنٕے بانگا وانگا، باقٕے۔ یوٗتاہ ہٮ۪س پہم کٔرِو، پننٮ۪ن مکانن لٲگوٕ 10-10 لچھ، 20-20 لچھ، 30-30 لچھ۔ یِمے پایہِ بُکٕکۍ راتھ ؤتھۍ، یِموے بنٲو تیُتھ جامع، تتھ کُن نے بنن وٕچھنُے۔ تُہۍ تہِ کٔرِو ہٮ۪متھا وٮ۪متھا، تُہۍ تہِ دِیِو پننٮ۪ن یِمن چندن دٕننا وٕننا۔ مکانس لٔگۍتن 2 ؤریو بجایہِ 3 ؤری، مگر گۄڈٕ کٔرتون رب العالمین سُنٛد گرے عٲلی شان تعمیٖر، کٔرِو نا؟ انشاءاللہ۔ تھوڑا کٔرِو ہٮ۪متھا وٮ۪متھا، رب العالمین تھٲیوٕ انشاءاللہ پننِس یتھ نامہ اعمالس اندر عظیٖم اجر، یُس اجر انشاءاللہ تیوٗتاہ آسہِ، یتھ نہٕ زٕہٕے اند بوٚرُے آسہِ، سُہ آسہِ فلہم اجر غیر ممنون۔ ترٛےٚ ترٛےٚ مکان، ژور ژور مکان، مگر سکوٗنا قرارا چھا؟ یِمن آز چھِ یہِ سورُے روومُت۔ یِمن آز چھِ خۄشکی اندر تہِ، تری اندر تہِ فساد گوٚمُت بپا۔ نہ چھُ ساحلی علاقن اندر سکوٗن، نہ چھُ مٲدٲنی علاقن اندر سکوٗن۔ وجہ؟ بما کسبت ایدی الناس۔ یہِ چھِ لُکن پننٮ۪ن اتھن ہٕنٛز کمٲے، چھُ لُکن پننٮ۪ن اعمالن ہُنٛد سزا، چھُ لُکن پننٮ۪ن اعمالن ہُنٛد۔ یِم چھِ دُنیٲوی طور سٮ۪ٹھاہ زیٖرکھ تہٕ چالاک۔ یِہنٛدٮ۪ن گرن تہٕ گامن تہٕ قصبن منٛز اگر کانٛہہ چیٖز چھُ غریٖب، سُہ چھُ دیٖنٕے یوت غریٖب۔ ریچارج چھِ 3000 رۄپیہِ۔ أکِس گرس کوٗتاہ چھِ ریچارج رٮ۪تس؟ ہسا یہِ ووٚن مےٚ 3000، یہِ چھُ لۄکُٹ رقم۔ ییٚتہِ چھِ کورِ تہِ زٕ، نیٚچوِس تہِ زٕ، بٕجن تام موبایل، وۄنۍ چھَنہٕ کتھٕے۔ لۄکٹٮ۪ن ہٕنٛدۍ چھَنہٕ۔ یپٲرۍ ترٛاوان پینٹس، اتھ اپٲرۍ گوٚو اکھ چندٕ، یپٲرۍ ترٛاوان جیکٹس تہٕ اپٲرۍ گوٚو بیٛاکھ موبایل، یپٲرۍ ترٛاوان، اپٲرۍ گوٚو بیٛاکھ موبایل۔ زٕ زٕ ترٛےٚ ترٛےٚ موبایل چھِ۔ تِم موبایل چھِنہٕ مےٚ ہِوِس ان پڑھس تگان چلاوٕنۍ تہِ کینٛہہ۔ تِم کم موبایل چھِ؟ اللہ تعالیٰ چھُ بہتر زانان۔ 100 رۄپیہِ چھِ 2027 منٛز کوٚرمُت مقرر درسگاہس رٮ۪تس۔ سوڈا واٹر چھِ یِم مُسلمان۔ کیٛاہ چھِ؟ Soda water. اہل حدیث تہِ یِتھی تہٕ حنفی تہِ یِتھی۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد ما أعوذ بالله من الشيطان الرجيم: وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير. وقال الله تعالى في مقام آخر: ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زخمن بنم مےٚ مرہم، کرتم نظر خدایا۔ گژھن مےٚ دوٗر یِم غم، کرتم نظر خدایا۔ زخمن بنم مےٚ مرہم، کرتم نظر خدایا۔ کس باو حال پننی، کُس بوزِ داد میٲنی۔ رۄبا کس باو حال پننی، کُس بوزِ داد میٲنی۔ کانٛہہ ما ژےٚ رُس مےٚ ہمدم، کرتم نظر خدایا۔ کانٛہہ ما ژےٚ رُس مےٚ ہمدم، کرتم نظر خدایا۔ گژھن مےٚ دوٗر یِم غم، کرتم نظر خدایا۔ راوُم مےٚ زندگٲنی، پھیٖرِتھ شفا خانن۔ راوُم مےٚ زندگٲنی، شفا خانن۔ بلنم مےٚ دٲدۍ یکدم کرتم نظر خدایا۔ رۄب بلنم مےٚ دٲدۍ یکدم کرتم نظر خدایا۔ چھُ سٲیلا برس تل کر مشکلن مےٚ از حل۔ چھُ سٲیلا برس تل کر مشکلن مےٚ از حل۔ خٲلی حلم مےٚ برتم کرتم نظر خدایا۔ خٲلی حلم مےٚ برتم کرتم نظر خدایا۔ بے شک ظلم مےٚ کوٚرمُت، رۄب چھُم نا مےٚ پٲنۍ پانس۔ بے شک ظلم مےٚ کوٚرمُت، چھُم نا پٲنۍ پانس۔ مگر چھُس نا بہٕ ابنِ آدم، کرتم نظر خدایا۔ چھُس نا بہٕ ابنِ آدم، کرتم نظر خدایا۔ زخمن بنم مےٚ مرہم، کرتم نظر خدایا۔ واجب الاحترام ناظم تبلیغ ضلعی جمعیہ اسلام آباد، زعمائے تحصیل جمعیہ مٹن، سامعین محترم و مکرم، اللہ بدرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بدرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس رہبر کامل، رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ دورس منٛز أسۍ لسان تہٕ بسان چھِ، یتھ دورس چھِ واریاہ فتن تہٕ واریاہ مصائب گیراو کٔرِتھ۔ اگر أزچہِ ٹرمینالوجی اندر تِم أسۍ کاؤنٹ ہٮ۪مو کرٕنۍ، تِمن چھِ ونان أسۍ اینزائٹی، ڈپریشن، سیڈنس۔ کم کم اصطلاح چھِ، یِم چھِو تُہۍ میانہِ کھۄتہٕ زیادٕ زانان۔ اور اسباب، وجوہات، یِم چھِ مختلف یِوان بیان کرنہٕ۔ پرٛٮ۪تھ کانٛہہ چھُ پنُن پنُن تجزیہ پیش کران۔ اگرچہ أسۍ، we have no right to reject them۔ اسہِ چھُنہٕ یہِ حق کہِ أسۍ کرہوکھ تہِ completely reject. But being a Muslim, we have a book, ہولی بُک۔ بحیثیت مسلمان چھِ اسہِ رۄبن عنایت کوٚرمُت کہ اسہِ چھِ سۄ اکھ کتاب which guided us completely and correctly، یۄس اسہِ رہبری تہٕ رہنمٲیی چھِ گٔمٕژ آیتن تھاوان، یۄس رہبری کامل تہٕ یۄس رہبری مبنی بر حق۔ اور بحیثیت مسلمان چھِ سانہِ خٲطرٕ کٲفی امہِ کتابہِ ہٕنٛز رہنمٲیی تہٕ رہبری۔ تہٕ بیٚیہِ یُس زن امہِ کتابہِ ہُنٛد شارح کوٚر پانے رۄبن مقرر۔ وَأَنزَلْنَا إِلَيْكَ الْكِتَابَ لِتُبَيِّنَ لِلنَّاسِ مَا نُزِّلَ إِلَيْهِمْ۔ اسے کٔر تۄہہِ کُن کتاب نٲدِل تاکہ تُہۍ کٔرِو امِچ توضیح، تشریح تہٕ ڈیفینیشن پیش۔ یہِ کُس چھُ ونان؟ نہ، جواب دِیِو تُہۍ۔ یہِ چھُ رۄب ونان۔ کٔمِس ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتاب کٔر اسہِ تۄہہِ کُن نٲدِل۔ اور أسی چھِ تۄہہِ ونان، لِتُبَيِّنَ لِلنَّاسِ مَا نُزِّلَ إِلَيْهِمْ۔ تُہۍ کٔرِو امہِ کتابہِ ہُنٛد شرح پیش، وضاحت پیش، یۄس مےٚ یِمن انسانن کُن نٲزِل کٔر، یا رسول اللہ صلی اللہ علیہ وسلم۔ شرح کٔرِوا تُہۍ پننہِ خواہشہِ مطابق یِمن پیش، پننہِ عقلہِ مطابق پیش، کِنہٕ شرح تہِ سوزِ رۄبِ کائنات؟ إِنَّ عَلَيْنَا جَمْعَهُ۔ أسی چھِ یِم یہِ کتاب گۄڈٕ جمع کرن تُہنٛدِس دِلہِ مبارکس منٛز، یا رسول اللہ۔ وَقُرْآنَهُ، بیٚیہِ پرناوہو أسی یہِ قرآن مجید تۄہہِ۔ ثُمَّ إِنَّ عَلَيْنَا بَيَانَهُ۔ امہِ پتہٕ چھِ اسے پٮ۪ٹھ یہِ ذمہٕ دٲری، أسۍ سمجھاوہو تۄہہِ امِچ تشریح کیٛاہ چھِ، امِچ وضاحت کیٛاہ چھِ، امیُک خلاصہٕ کیٛاہ چھُ، امیُک تقاضہٕ کیٛاہ چھِ، اور امِکۍ حقوق کیٛاہ چھِ، امیُک مطالبہٕ کیٛاہ چھُ، یہِ ہیٚچھنایہِ تۄہہِ پانہٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھِ سٲنِس منہجس اندر یہِ کتھ اظہر من الشمسٕکۍ پٲٹھۍ تابناک۔ یِم دۄشوے چیٖز چھِ حجت۔ اکھ گوٚو قرآن، بیٚیہِ گوٚو امیُک شرح، تٔتھۍ چھِ ونان أسۍ حدیث یا ونہوس سنت۔ محدثینن نزدیک چھِ یِم دۄشوے چیٖز اکوے معنی تھاوان۔ کیٛاہ کیٛاہ؟ حدیث تہٕ سنت۔ فقہائے کرامن نزدیک چھِ یِمن الگ الگ معنی۔ فقہائے کرام چھِ ونان حدیث گوٚو الگ، سنت گوٚو، مگر محدثین کرامن نِش چھِ حدیثس تہٕ سنتس اکوے معنی، یِم چھِ ہم معنی، یِم چھِ ہم معنی۔ تہٕ پانہٕ تہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اوے چھِ أسۍ ونان نسا محدثینن ہُنٛدُے جواب تہٕ محدثینن ہُنٛد وننُے چھُ صحیح، کیازِ تِمو کوٚر پانہٕ تہِ بیان ابو داؤد کتاب السنہ کہِ حوالہٕ، ألا إني أوتيت الكتاب ومثله معه۔ اکھ آیہِ مےٚ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ یِتھ پٲٹھۍ کتاب چھُ حجت، یِتھے پٲٹھۍ چھُ حجت کیٛاہ؟ حدیث رسول صلی اللہ علیہ وسلم۔ تُہۍ گٔژھِو تیٚلہِ کامیاب ییٚلہِ تُہۍ دۄشوے چیٖز رٔٹِو۔ اگر تُہۍ اکوے روٚٹوٕ، تیٚلہِ گٔژھِو نہٕ تُہۍ پننہِ زندگی اندر کامیاب۔ تۄہہِ چھُ رٹُن قرآن، بیٚیہِ چھُ قرآنس سۭتۍ تۄہہِ لٲزم رٹُن امیُک شارح جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آنچہ گفتم تہٕ سیدو دنیا و دین۔ مولوی انور سٲری پٔرِو رحمت اللہ۔ آنچہِ گُفت سیدو دنیا و دین، بود ارشاد رب العالمین۔ یِتھ پٲٹھۍ قرآنس چھِ أسۍ ونان کلام اللہ، یِتھے پٲٹھۍ چھُ حدیث تہِ بنیٲدی کلام اللہ۔ قرآن یِتھ پٲٹھۍ کلام اللہ، یِتھے پٲٹھۍ چھُ حدیث تہِ کیٛاہ؟ مگر از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چھِ ثابت شد با اخبار رسول۔ وۄنۍ کیٛاہ گژھِ رحیم پور کِس، وۄنۍ کیٛاہ گژھِ تحصیل مٹنہٕ کِس، وۄنۍ کیٛاہ گژھِ تحصیل شانگسہِ کِس، وۄنۍ کیٛاہ گژھِ گام کِس تہٕ قصبہٕ کِس مسلمانس آسُن کردار، گفتار تہٕ رفتار؟ یہِ کیُتھ گژھِ وۄنۍ آسُن؟ آنچہِ ثابت شد با اخبار رسول۔ ییٚلہِ ژےٚ نِش صحیح سندن واتہِ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، ونن وول ہیٚکہِ کمزور ٲسِتھ، مگر ییٚلہِ سُہ ونہِ قال رسول اللہ صلی اللہ علیہ وسلم، یہِ آسہِ صحیح سندن۔ اکھ گوٚو واریاہ چھِ از یِم زن گامہٕ پتہٕ گامہٕ، قصبہٕ پتہٕ قصبہٕ، محلہٕ پتہٕ محلہٕ چھِ پھیران۔ پتہٕ چھا سُہ آسان، بعضے چھِ أکِس انسانس مغالطہٕ تہِ لگان۔ مگر گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، گژھن نہٕ کُنہِ چیٖزس منٛز مغالطہٕ لبن وٲلۍ آسٕنۍ کینٛہہ۔ أسۍ گژھو حساس تہٕ سنجیدٕ آسٕنۍ، کیازِ رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، میانہِ دُنیا منٛز نیرنہٕ پتہٕ گژھن 30 کذاب نمودار۔ کٔژ؟ 30 کذابون دجالون۔ تُہۍ تھٲیِو گوٚبرۍ میٲنۍ یاد، سانہِ پتہٕ گژھن کٔژ نمودار؟ تِم آسن اپزٲرۍ، بیٚیہِ آسن تِم دجال۔ دجال چھُ درٛامُت دجلہٕ منٛز۔ دجل چھُ ونان دھوکھس۔ تِم آسن دیٖن کِس ناوس پٮ۪ٹھ کیٛاہ دِوان؟ تِمن تہِ آسہِ پنٕنۍ پنٕنۍ ذُریت، تِمن تہِ آسن فالوور، تِمن تہِ آسن پتہٕ پتہٕ پکن وٲلۍ۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہاو، فرموکھ، تۄہہِ ییٚلہِ میون فرمان آسہِ برونٛہہ کُن واتناونہٕ یِوان، تتہِ چھُنہٕ یہِ وننہٕ آمُت کینٛہہ۔ تتہِ چھُ آمُت وننہٕ، ییٚلہِ تۄہہِ میون فرمان، یُس پزے آسہِ درٛامُت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، نتہٕ اگر أکھ تھووُکھ مےٚ کُن لٲگِتھ، تُہۍ سٔنۍزیو۔ یُتُے وقت پوشہِ تہٕ تیُتُے، مگر تُہۍ سٔنۍزیو یِمن الفاظن۔ فرموکھ، من کذب علی متعمدا فلیتبوأ مقعدہ من النار۔ واریاہ لُکھ آسن یِم اسہِ کُن کرن منسوب پننِس کلامس، دپن یہِ چھُ حدیث۔ کیٛاہ دپن؟ مگر تہِ آسہِ نہٕ حدیث۔ تُہۍ کۭتیاہ چالاک بٔنِو، تُہۍ کۭتیاہ زیٖرک بٔنِو، تُہۍ کۭتیاہ وِٹی بٔنِو، تُہۍ کۭتیاہ عقل مند تہٕ باشعوٗر بٔنِو، تُہۍ گٔژھِو نہٕ أچھ مٔچھ ٹُیِتھ رٹن وٲلۍ آسٕنۍ۔ یی چھُ یتھ جماعتس شرف، یی چھُ یتھ منہجس شرف۔ کمزوری ہیٚکہِ ٲسِتھ ونن وٲلِس، کمزوری ہیٚکہِ حلقہٕ صدرس ٲسِتھ، کمزوری ہیٚکہِ تحصیل صدرس ٲسِتھ، کمزوری ہیٚکہِ ضلع صدرس ٲسِتھ، مرکزی صدرس ٲسِتھ، مگر اللہ تعالیٰ سُنٛد چھُ فضل تہٕ احسان۔ یہِ جماعت چھُ کوٗشش کران، یُس تہِ چیٖز أسۍ عوام الناسس نِش واتناوو، سُہ گوٚژھ آسُن برابر رلان کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ ییٚمۍ کِتابہِ واریاہ بنٲے اہل الحدیث۔ مےٚ کُن تھٲیزیو خیال، سٲری مُسلمان۔ یِم کتھٕ چھِ سانہِ زندگی ہٕنٛدِ خٲطرٕ لازم۔ تتھ کیٛاہ چھِ ونان؟ ییٚمہِ کِتابہِ اکثر بنے اہل الحدیث، صلوات الرسول۔ بیٚیہِ کیٛاہ چھِس ونان؟ بیٚیہِ کیٛاہ چھِ؟ بیٚیہِ تہِ چھِ کینٛہہ کِتاب، آز دِمہٕ بہٕ ییٚمے یوت کِتابہِ ہُنٛد۔ بیٛاکھ اوس تُلان مولوی صٲب کتھس منٛز کِتاب خطباتِ اسلامیہ، خطباتِ۔ یہِ صلوات الرسول پرنہٕ سۭتۍ چھِ ساسہٕ بٔدۍ لُکھ بنیمٕتۍ یتھ منہجس نکھٕ یِنہٕ وٲلۍ۔ مگر یتھ جماعتس منٛز چھِ اللہ تعالیٰ ہن تِژھ اکھ خیر تہٕ رٕژر کوٚرمُت عطا، اتھ درٛاو پتہٕ تخریج۔ کیٛاہ درٛاس؟ ہے، اتھ منٛز تہِ چھُ کینٛہہ تام تٔمۍ پننہِ تحقیق مطابق کوٗشش کٔرمٕژ بہٕ کر صحیح پیش، مگر تٔمِس تہِ چھُ بتقاضۂ بشر کمزوری روٗزمٕژ۔ وۄنۍ کرو أسۍ اتھ کانٹ چھانٹ، سُہ ہن کڑہوس نٮ۪بر، یۄس ہن تٔمِس بتقاضۂ بشر کیٛاہ چھِ کمزوری روٗزمٕژ۔ پتہٕ درٛایہِ تخریجس تہِ تخریج۔ پتہٕ کیٛاہ درٛایہِ؟ پتہٕ ییٚمۍ تتھ صلوات الرسولس تخریج کوٚر، پتہٕ کٔرٕکھ تتھ کِتاب تہِ تخریج۔ دوٚپُکھ، ییٚمۍ تہِ کٔر کوٗشش امہِ منٛز سورُے سُہ چیٖز نٮ۪بر کڑنُک یُس بتقاضۂ بشر یا کم تحقیق آسنہٕ کِنۍ اتھ منٛز کمزوری ہُنٛد پہلو اوس، مگر ییٚمۍ یہِ کوٗشش کٔر، أمِس تہِ روٗز کمزوری۔ پتہٕ کٔرٕکھ تتھ تہِ تخریج۔ ییٚمۍ قومن کیٛاہ ووٚن؟ ییٚمۍ قومن ووٚن، دوٚپُن، ییٚلہِ اسہِ نِش صحیح فرمان ووت، أسۍ چھِنہٕ یہِ ونان، وجدنا علیہ آباءنا۔ مےٚ وٕچھ 300 ؤرین اتھ پٮ۪ٹھ عمل، 400 ؤرین اتھ پٮ۪ٹھ عمل، مےٚ وٕچھ بٕڈِ بب اتھ پٮ۪ٹھ عمل کران، مےٚ وٕچھ دادا جان اتھ پٮ۪ٹھ عمل کران، مےٚ وٕچھ ابا جان اتھ پٮ۪ٹھ عمل کران۔ أمۍ ووٚن نہ، انما کان قول المؤمنین۔ أمۍ ووٚن، مومن گوٚو سُے۔ مومن کُس گوٚو؟ انما کان قول المؤمنین۔ یِمو عربی پوٚرمُت آسہِ، ییٚتہِ چھِ واریاہ پٔرمٕتۍ۔ کان چھُ کران استمرارس پٮ۪ٹھ دلالت۔ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال گوٚبرۍ میٲنۍ۔ یہِ چھُ ذہنس منٛز تراوان کانٛہہ کتھ، رۄب، یہِ چھَنہٕ پتہ آسان کینٛہہ۔ استمرار گوٚو یُس کنٹینیوسلی آسہِ۔ یہِ آسہِ نہٕ یہِ کردار دورِ نبویس منٛزٕے یوت مُسلمانن۔ یہِ کردار روزِ الی یوم القیامہ پٔزۍ۔ تتھ چھِ ونان استمرار۔ کیٛاہ چھِس ونان؟ کان کتھ پٮ۪ٹھ چھُ دلالت کران؟ استمرارس پٮ۪ٹھ۔ رۄب فرماوان، ہر دورس منٛز چھُ مومنن ہٕنٛز یِہے پہچان۔ ہر دورس منٛز چھِ پٔزیارٮ۪ن ہٕنٛز یِہے پہچان۔ تِمن کیٛاہ گژھِ؟ انما کان قول المؤمنین اذا دعوا الی اللہ ورسولہ لیحکم بینہم ان یقولوا سمعنا واطعنا۔ ییٚلہِ تِمن برونٛہہ کُن آسہِ یِوان واتناونہٕ قال اللہ، ییٚلہِ تِمن برونٛہہ کُن آسہِ واتناونہٕ یِوان قال رسول اللہ صلی اللہ علیہ وسلم، تِم آسن نہٕ پٔتمٮ۪ن تنقیٖد کران کینٛہہ۔ أسۍ آسو نہٕ پٔتمٮ۪ن صلوات الرسول لیکھن وٲلِس تنقیٖد کران کینٛہہ۔ أسۍ آسو ونان، تلک امۃ قد خلت لها ما کسبت ولکم ما کسبتم ولا تسألون عما كانوا يعملون۔ تِمو کٔر پنٕنۍ سٹرگل، پنٕنۍ سعی، پنٕنۍ کوٗشش، تِمن دی تٔتھۍ کوٗششہِ مٔزوٗرۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مگر یتھ دورس چھِ ونان نالیج ایکسپلوجن۔ کیٛاہ چھِس ونان؟ تعلیمی دھماکہ۔ یتھ سٲرسٕے دُنیاہس چھِ ونان گلوبل وِلیج۔ کیٛاہ چھِس ونان؟ یعنی یہِ چھُ مۄچھِ منٛز سورُے دُنیا وٕنکیٚنس۔ بہٕ پرٕ واز، یورٕ گٔژھِتھ گرِ کلِک اور یہِ وٕچھِ أمۍ چھا پوٚرمُت صحیح کِنہٕ بیٚیہِ کٔمِس پرٛژھِ یُس حرمس امام، کتھس؟ یُس مکۃ المکرمہس امام، یُس مدینہ منورہس منٛز امام، یہِ وٕچھِ اما ییٚمۍ پوٚر حدیث، یہِ چھا صحیح؟ ییٚمۍ پوٚر قرآن مجید، شرح کوٚرنسا صحیح؟ اگر یژھِ علماء ربانیٖنن کُن، علماء راسخیٖنن کُن رجوع کرُن۔ یہِ کرِ وِدِن نو ٹایم تِمن کُن پنُن پان رجوعس اندر پیش۔ أمِس تھایہِ یِم سہوٗلیت بہم ذاتِ پاکِ حضرت اللہ۔ تو رب العالمینس نِش چھُنہٕ یتھ دورس منٛز یہِ چلن وول کینٛہہ، رٹہِ یِمن مولوین۔ نہ حض، أسۍ چھِ مٕڑٕ، یہِ تُہۍ ونان چھِو أسۍ چھِ مانان۔ یہ بولی اللہ کے حضور چلنے والی۔ ہُہ تہِ اوس ٹوٗپۍ دِتھ یِوان، یہِ تہِ اوس ٹوٗپۍ دِتھ یِوان، ہُہ تہِ اوس اَس ہٮ۪تھ یِوان، یہِ تہِ اوس اَس ہٮ۪تھ یِوان، ہُمِس تہِ ٲس تسبیح نٲلۍ، ییٚمِس تہِ ٲس تسبیح نٲلۍ، ہُمِس تہِ اوس چۄگہٕ نٲلۍ، ییٚمِس تہِ ٲس چۄگہٕ نٲلۍ، ہُمۍ تہِ پوٚر آوازِ منٛز، ییٚمۍ تہِ پوٚر آوازِ منٛز، ہُمۍ تہِ کوٚر گنٹس پنُن پان خطبہٕ ہیٚرِ پٮ۪ٹھ پیش، ییٚمۍ تہِ کوٚر پنُن پان گنٹس خطبہٕ ہیٚرِ پٮ۪ٹھ پیش۔ مےٚ کیٛاہ، مےٚ یہِ ووٚنوٕ تہٕ نہ تُہۍ تہِ ؤنِو، مےٚ یہِ ووٚنوٕ تہٕ مےٚ کٔروٕ۔ نہ، یہِ چلہِ نہٕ پروردگار سٕنٛدِس دربارس اندر۔ تتہِ یی وننہٕ، ژٕ اوسکھا پزے زانن وول، ژٕ اوسکھا پزے پرکھاون وول، ژٕ اوسکھا پزے تحقیق کرن وول؟ کیازِ ژےٚ تہٕ مےٚ اوس وننہٕ آمُت، ژٕ رٔٹۍ زِ تہِ، وما آتاکم الرسول، یہِ کینٛژھا دی ژےٚ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مذاق کر تقلید آبائی مساون، بہٕ مانے تی مےٚ ووٚنمے مٲلۍ ماجی، ژٕ رٹ حکمِ خدا، حکمِ پیمبر، بزرگو، بس یِمے زٕے حکم پٲلی۔ مولوی صٲب کیٛاہ چھُ ونان؟ آنچہ ثابت شد بہ اخبار رسول۔ ہے رفع الیدین چھا؟ ہے بخاری شریفس اندر ہسا چھُ عبداللہ ابن عمر، سٲری پٔرِو، رضی اللہ عنہما، کرن بیان۔ نہ حض، مےٚ ووٚن مولوی صٲبن، یہِ چھُ گوٚمُت منسوخ۔ کیٛاہ چھُ گوٚمُت؟ تُہۍ تھٲیزیو یِمن الفاظن پٮ۪ٹھ تھوڑا غور۔ امہِ پتہٕ چھُ أمِس دپان أسۍ، نہ، رسول اللہ صلی اللہ علیہ وسلمو کوٚر انتقال۔ امہِ پتہٕ ٲسۍ أکِس جایہِ 10 صحابہٕ صٲب تشریف فرما۔ کٔژ؟ یِمن منٛز ووٚتھ اکھ صحابی، تٔمِس اوس ناو ابو حمید ساعدی۔ سٲری پٔرِو، رضی اللہ تعالیٰ۔ اڑیو لیوٚکھ ابو حمید ساعدی۔ دپان، ییٚمۍ کٔر پنُن پان یِمن 10ن منٛز پیش، دوٚپنکھ، بہٕ ہاوہو کِتھ پٲٹھۍ اوس نماز پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کوٚر تکبیر تحریمہ وِزِ تہِ رفع الیدین، أمۍ کوٚر رکوعس وسنہٕ وِزِ تہِ رفع الیدین، أمۍ کوٚر رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ وِزِ تہِ رفع الیدین، أمۍ کوٚر گۄڈنِکہِ تشہد پتہٕ تھوٚد وۄتھنہٕ پتہٕ تہِ رفع الیدین۔ یِمو باقیو صحابہٕ صٲبو کوٚرُس تایید، فرموہس، پزے وٕچھ اسہِ یِہے نماز پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ نہٕ ییٚلہِ پوٚرمُتُے آسٮ۪تھ، ژےٚ وَنی مولوی صٲب، یہِ گوٚو منسوخ، نعوذ باللہ۔ ژٕ چھُکھ أچھ مٔشٹُوِتھ کران قبول۔ ژےٚ نہٕ ییٚلہِ پوٚرمُتُے چھُتھ مالک بن حویرث رضی اللہ تعالیٰ عنہ، أمۍ اوٚن 9 ہجری اندر ایمان۔ کٔژ ہجری اندر؟ انتقال کر کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم؟ 11 ہجری اوس ربیع الاول۔ 11 ہجری کیٛاہ اوس؟ ربیع الاول۔ 9 ہجری ہٕنٛز نماز، 10 ہجری ہٕنٛز نماز چھُ روایت کران یِہوٚے صحابی۔ یہِ فرماوان، بہٕ ہاوہو کِتھ پٲٹھۍ اوس نماز پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہاوان یِمن ژۄروٕنی موقعن پٮ۪ٹھ رفع الیدین از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ژےٚ آوٕے مولوی صٲب برونٛہہ کُن، ژےٚ ووٚنُے تٔمۍ، ہے، رفع الیدین گوٚو منسوخ۔ ژٕ چھِہس یورٕ ونان، اہن حض، تِمن ٲسۍ آسان تمہِ ساتہٕ پۄتٕلۍ۔ کیٛاہ ٲسِکھ آسان؟ پتٕلۍ۔ اوے اوس یہِ رفع الیدین۔ أمۍ ووٚن اوے، تِمن ٲسۍ آسان پتٕلۍ، تِم ٲسۍ نا یِمن 360 نٮ۪من، تِمن ٲسۍ آسان پانس سۭتۍ پتٕلۍ۔ پتہٕ ٲسۍ تِمن تِم پتٕلۍ پٮ۪وان کیٛاہ کرٕنۍ؟ پتھر پاوٕنۍ۔ اوے موٗجوٗب آو رفع الیدین۔ أمۍ ووٚن نہٕ زانٛہہ أمِس یورٕ۔ یُتھُے یہِ تکبیٖرِ تحریمہ وِزِ کرِ ہے، تِمے تمے ساتہٕ پیٚیہِ ہن ؤسۍ۔ پتہٕ کتھ ٲس تیٚلہِ ہۄتھ ترٛیٚیہِ لٹہِ کرنٕچ ضروٗرت؟ ژےٚ مٲنِتھ یِہوٚے سبوٗلۍ، یۄس نہ چھِ آسمان گٔمٕژ نٲزِل، نہ چھِ زٔمیٖن کران قبوٗل، نہ چھِ عقل کران قبوٗل، نہ چھِ شعوٗر کران قبوٗل، مگر أنِس مُش ہاوُن نہ ثواب، نہ تُہۍ تہِ ؤنِو اورٕ۔ أنِس مُش ہاوُن نہ ثواب۔ اوٚن کُس گوٚو مُراد؟ اوٚن گوٚو نہٕ مُراد ییٚمِس نہٕ أچھن آسہِ گاش۔ اوٚن گوٚو مُراد ییٚمِس نہٕ علوٗمِ شرعیہ، ییٚمِس نہٕ معرفت رب، ییٚمِس نہٕ معرفت الدین، ییٚمِس نہٕ معرفت الرسول صلی اللہ علیہ۔ نتہٕ چھُ اوسمُت أچھو کِنۍ کمزور سُہ صحابی، ییٚمِس ناو عبداللہ بن ام مکتوم۔ پٔرِو سٲری رضی اللہ تعالیٰ۔ سیرت نگار لیکھان، 13 موقع آیہِ زندگی مبارکس اندر۔ کٔژ موقع؟ ییٚلہِ مدینہ شریف پٮ۪ٹھ نٮ۪بر ٲسۍ نِوان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، 13 موقعن پٮ۪ٹھ کوٚر پانس پتہٕ مدینہ شریف کٮ۪ن لوٗکن امام مقرر سُہ صحابی ییٚمِس نہٕ چشمن بینٲیی ٲس۔ کٔژن موقعن پٮ۪ٹھ؟ ناو کیٛاہ اوسُس؟ عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ أمِس اوس نہٕ بظٲہِر چشمن بینٲیی کینٛہہ، مگر 13 موقعن پٮ۪ٹھ کوٚر پنُن قائم مقام مقرر کٔمۍ؟ محمد رسول اللہ۔ أمِس کُس گاش اوس؟ قال اللہ، قال رسول اللہ صلی اللہ علیہ۔ یہِ زاننٕچ چھِ کوٗشِش کرٕنۍ۔ اَمے خٲطرٕ چھُ حلقہٕ، اَمے خٲطرٕ چھُ تحصیٖل، اَمے خٲطرٕ چھِ مقٲمی جمعیت۔ مگر أسۍ چھِ تَمے دۄہ یِوان، ییٚمہِ دۄہ اجتماع آسہِ، نہ ہفتہٕ وار اجتماع، نہ درسگاہٕچ فکر، نہ درسِ قرآنُک شوق، نہ درسِ حدیثُک شوق۔ اہل الحدیث تہِ صرف موبایلس پتہٕ، حنفی تہِ صرف موبایلس پتہٕ، 4-4 گھنٹہٕ موبایلس پٮ۪ٹھ۔ پتہٕ ونو أمِس، "انا سلفی۔" تسا گوٚبر، یِم شُرۍ وُرۍ گوٚبرا، یہِ چھُ خطبہٕ۔ فرماوان، "انا سلفی۔" بہٕ ہسا گوس سلفی۔ کیٛاہ گوس؟ مےٚ کُن تھٲیِو خیال، کیٛاہ گوس؟ دَپوس، مبادیات دین چھِ یا معلوم؟ چھِ سا معلوم؟ لڑاے بغٲر حض۔ أمِس چھُ شک، رفع الیدین تہٕ آمین بالجہر چھِ جنتٕچ سرٹیفکیٹ ظٲہِر۔ بس یُتُے چھا؟ أمِس چھُنہ یتھ حدیث مبارکس پٮ۪ٹھ زٕہٕے تہِ نظر پیٚمٕژ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، فرمووُکھ، "طلب العلم فریضة علی کل۔" یہِ علوم شرعیہ حٲصِل کرُن چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمان مردس تہٕ مُسلمان زنہِ پٮ۪ٹھ کیٛاہ؟ فرض۔ کیٛاہ گوٚو؟ فرض گوٚو یتھ عملہِ پٮ۪ٹھ کرنس چھُ تران اجر و ثواب، تراونس پٮ۪ٹھ چھُ عتاب و عذاب۔ اگر نہٕ أمۍ یہِ مبادیاتن ہُنٛد علم کوٚر حٲصِل، اگر نہٕ أمِس نمازِ متعلق صحیح علم اوس، اگر نہٕ أمِس اعتقادس متعلق صحیح علم اوس، اگر نہٕ أمِس زکاتس متعلق صحیح علم اوس، اگر نہٕ أمِس روزن متعلق صحیح علم اوس، اگر نہٕ أمِس وراثت تقسیٖم کرنس منٛز مکمل علم اوس، اگر نہٕ أمِس تعلیٖم و تربیت پننِس عیالس کرنس پٮ۪ٹھ مکمل علم اوس، أمِس ہیٚکہِ نہٕ رفع الیدین تہٕ آمین بالجہر بچٲیِتھ۔ کیازِ؟ یہِ چھُ تیٚلہِ اوٚن، یہِ چھُ تیٚلہِ نابینا، یہِ چھُ تیٚلہِ ہینڈی کیپڈ در دربارِ حضرت اللہ۔ جل جلالہ جل شانہ۔ یہِ چھُنہٕ نہ ہفتہٕ وار کلاس دِنہٕ خٲطرٕ تیار، نہ چھُ یہِ شام تہٕ خۄفتن پننہِ مسجد منٛز درسِ قرآنس تہٕ درسِ حدیثس منٛز بیہنہٕ خٲطرٕ تیار۔ موبایلس پٮ۪ٹھ چھنہٕ أمِس نِندٕر کھسان کینٛہہ، مگر مےٚ مولوی صٲبس چھُ سوال کران، مےٚ وَن تہٕ حض یتھ کیٛاہ وجہ؟ یُتھُے بہٕ کِتاب لاگان پرٕنۍ یا تلاوت لاگان کرُن، مےٚ کیٛاہ کھسان؟ تلاوتہٕ وِزِ کیٛاہ چھَس کھسان؟ 2 بجہِ تام چھُنہٕ موبایلس پٮ۪ٹھ نِندٕر یِوان۔ یِہوٚے گوٚو، مےٚ کُن تھٲیِو خیال، وَمَن یَعْشُ عَنْ ذِكْرِ الرَّحْمَٰنِ نُقَيِّضْ لَهُ شَيْطَانًا فَهُوَ لَهُ قَرِينٌ۔ سورہ زخرف۔ ییٚمۍ اوٚن لوگ ییٚمہِ میانہِ کِتابہِ نِش پنُن پان۔ عَشَا یَعْشُ چھُ أچھن ہٕنٛز بٮ۪مٲرۍ۔ ییٚمِس نہٕ أچھن آسہِ، اللہ تعالیٰ بچٲیِن، بوزنہٕ یِوان۔ فرماوان ییٚمہِ سیریکلچرس سۭتۍ تہِ کوٚر رٲبطہٕ، ایگریکلچرس سۭتۍ تہِ کوٚر رٲبطہٕ، ڈپارٹمنٹس سۭتۍ حض۔ یہِ حض چھُ مےٚ الحمدللہ پنُن یہِ باغ سکیب نِش تہِ صاف، یہِ حض چھُ داغہٕ نِش تہِ صاف، کیازِ بہٕ روٗدُس یُہُس برابر کنیکشن تھٲیِتھ ایگریکلچر ڈپارٹمنٹس سۭتۍ۔ مےٚ دیُت وقتس پٮ۪ٹھ دوا، گُڑٲے تہِ وقتس پٮ۪ٹھ، کٹٲے تہِ وقتس پٮ۪ٹھ، کھاد تہِ وقتس پٮ۪ٹھ، آب تہِ وقتس پٮ۪ٹھ۔ یہِ حض چھُ الحمدللہ میون باغ ہاوُن تہٕ باوُن لایق۔ تہٕ ییٚلہِ دیٖن کِس باغس متعلق چھُ سوال یِوان کرنہٕ، تتہِ چھِ سکیبٕے سکیب، تتہِ چھُ داغٕے داغ، تتہِ چھُنہٕ الحمد شریف تہِ نہ بی ایڈ وٲلِس صحیح، نہ ایم ایڈ وٲلِس صحیح، نہ پی ایچ ڈی وٲلِس صحیح، نہ 40 ؤری اہل الحدیث پننِس پانس ونن وٲلِس صحیح، نہ چھِ پتہٕے۔ أمِس چھُ وارٕ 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 اتھٕ تہِ بۄن ووٚتھمُت۔ أمِس گٔے نا کاوٕ گاٹٕلۍ، یپٲرۍ تہِ چھِ واریاہ کاوٕ گاٹٕلۍ، أمِس چھِ واریاہ کاوٕ گاٹٕلۍ، أمِس وٲلِکھ اتھٕ وارٕ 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 وارٕ، تہٕ یہِ کوٚت ووت؟ یہِ کوٚت ووت؟ یہِ ووت توٗرۍ۔ ییٚتی آیاو۔ نِنہٕ وول کُس چھُس؟ نِنہٕ وول چھُس کاوٕ گاٹُل، ییٚمِس پننِس اتھ کم علم آسنس پٮ۪ٹھ تیوٗت غروٗر تہٕ تکبر، یُس نہٕ پانس بغٲر کٲنٛسہِ چھُ عٲلم تسلیٖم کرنہٕ خٲطرٕ تیار، یُس بوٗلۍ چھُ پران، ییٚتہِ چھُنہٕ کٔشیٖرِ منٛز کٕہٕنۍ عٲلم، یُس بوٗلۍ چھُ پران، ییٚتہِ چھُنہٕ منہج کٲنٛسے سمجھ آمُت، مگر أمِس ہیٚکہِ کانٛہہ تہِ ایکسپلایٹ کٔرِتھ، کیازِ یہِ چھُ پانہٕ اِمیچُور، یہِ چھُ پانہٕ پننہِ علوم شرعیہ نِش بے بہرا۔ یُس اوٚن آسہِ شرعی تعلیٖم نِش، تٔمِس ہیٚکہِ کانٛہہ تہِ مولوی پننِس استحصالس منٛز شکار۔ یا یِم ضمنن کتھ، اصل اوس مےٚ از موضوع، سُہ گوٚو یِم مصٲیب تہٕ مشکلات یِم زن چھِ، یِم کیازِ چھِ؟ کیازِ چھِ؟ کتھ کتھس تُج مےٚ؟ سانہِ خٲطرٕ چھِ قرآن مجید مکمل رہنمٲیی تہٕ رہبری گٔمٕژ آیتن تھاوان۔ قرآن مجیدن کوٚر بیان یِم زن وٕنکیٚنس معاملات، مسٲیل تہٕ مشکلات، یِم کیازِ چھِ؟ اَمِکۍ وجوہات چھِ، وما أصابكم من مصيبة فبما كسبت أيديكم۔ یِمن مصیبت زدن ون حض یا رسول اللہ صلی اللہ علیہ وسلم، یِمن تکالیفن منٛز، مسٲیلن منٛز گیراو انسانن ون حض، دپُکھ تُہۍ کیازِ چھِو یِمن مسٲیلن تہٕ مصیبتن منٛز گرفتار؟ کیازِ چھِو گرفتار؟ چھُ قرآن ونان، فرمان، فبما كسبت أيديكم، یہِ حض چھےٚ یِمن پننٮ۪ن اتھن ہٕنٛز کمٲے۔ یہِ گوٚو سورہ شورا۔ کیٛاہ گوٚو؟ اگر ژےٚ تہٕ مےٚ زٕ سوال یِن کرنہٕ، یِم حض چھِ زٕ سوٗرٕ، اکھ گوٚو شورا، بیٛاکھ گوٚو شعرا۔ وَن سا گوٚبُر میون، اتھ کیٛاہ فرق چھِ؟ اسہِ کیٛاہ اتھ سۭتۍ، شورا کیٛاہ گوٚو تہٕ شعرا کیٛاہ گوٚو؟ اسہِ گژھِ موبایل آسُن، اینڈرایڈ آسُن۔ اسہِ کیٛاہ اتھ سۭتۍ؟ مےٚ ٲسۍتن 114 سورہ مبارکن ہُنٛد نیٚچوِس ناو معلوٗم یا مت ٲسۍتن، سُہ گژھِ رۄپیس 50,000 ریٚتۍ مےٚ چندس۔ پتہٕ سُہ وٲج لٲگتن، دوٗر لٲگتن، کیٛاہ چھِ تُہۍ ونان، یُس حظ یتھ لاگان، برٛیسلر لٲگتن، کیٛاہ لٲگتن، مرد ٲسِتھ زنان بنٲوتن پانس، زنان ٲسِتھ مرد بنٲوتن پانس، مےٚ گژھِ رۄپے واتٕنۍ۔ سُہ پتہٕ نٮ۪ماز پٔرتن یا مت پٔرتن۔ از چھِ گرن منٛز مٲلۍ کھوژان وننس پننِس نیٚچوِس، مےٚ سۭتۍ یِتھ نٮ۪مازِ۔ دپان، خبر یہِ کیٛاہ ونہِ اورٕ، خبر یہِ کیٛاہ ونہِ اورٕ۔ از چھِ کورِ کھوژان وننس، ہے سُلہِ پہم آس تَے گرٕ یِوان۔ نہ چھُ کورِ ہٮ۪کان ؤنِتھ، نہ چھِ نیٚچوِس ہٮ۪کان ؤنِتھ۔ مُصیٖبت یِن نہٕ تہٕ ادٕ کیٛاہ یِن؟ تکالیٖف گیراو کرن نہٕ تہٕ ادٕ کیٛاہ کرن؟ تتہِ اوس چیف جسٹس قاضی شُری، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ دِگر نمازِ کتہِ؟ مسجد شریفس منٛز۔ اللہ اکبر۔ تکبیر تحریمہ۔ ژور رکٲژ پٔرِکھ، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ چھُ نظرہ وظرہ دِوان، اتہِ چھُ نیٚچوٗ حٲضِر۔ کتھ نمازِ؟ دِگر نمازِ۔ میون نیٚچوٗ کر چھُ آمُت مےٚ سۭتۍ مسجد منٛز؟ پرُس۔ 2026 منٛز چھُنہٕ مےٚ زانٛہہ تٔمِس تھپھ۔ مےٚ حظ، مےٚ تہٕ چٲنۍ چھَنہٕ کتھٕے۔ یہِ چھُ نظرہ دِوان، اتہِ چھُنہٕ نیٚچوٗ حٲضِر۔ گرٕ ووت، گنٹہٕ گوٚوا، 2 گنٹہٕ گوٚوا تہٕ نیٚچوٗ آو۔ تتہِ اوس معموٗل، السلام علیکم ورحمۃ اللہ۔ ییٚتہِ کیٛاہ چھُ؟ ہیلو۔ ییٚلہِ مٲلِک کوٚر ہیلو تہٕ نیٚچوٗ کتہِ ہیٚچھ؟ السلام علیکم ورحمۃ اللہ۔ ابا جانس کٔرٕن سلام، وعلیکم السلام ورحمۃ اللہ۔ کتہِ سا اوسُکھ دِگرس؟ ابا، بہٕ اوسُس مس شیران، کٹٲے کران۔ اچھا، کٹٲے ٲسا ضروٗری کِنہٕ دِگر نماز ٲس باجماعت پرٕنۍ؟ دِگر نماز کیٛاہ ٲس پرٕنۍ؟ کلہٕ چھُ بۄن کُن۔ ابا، آیندٕ گژھِ نہٕ یہِ سُستی۔ نہ سا، قاضی شُری سُنٛد نیٚچوٗ ییٚلہِ دِگر نمازِ آسہِ غٲر حٲضِر، یہِ چھُ یورے جیلرس لیکھان خط۔ دپان چھُس، نیٚچوۍ کٔر دِگر نماز وقتہٕ ڈٔلِتھ ادا۔ یہِ شوٗبہِ نہٕ سزا بغٲر۔ یہِ تھاوُن کینٛژن دۄہن کتہِ؟ مےٚ تہِ لیوٚکھ، ژےٚ تہِ لیوٚکھ، کٔشیٖرِ ہٕنٛدۍ مٲلۍ کوٚر کنسرنڈ تھانس سۭتۍ رٲبطہٕ، بلاے لگے۔ یہِ نیٚچوٗ میون تھاوتن ؤریس کھنڈس بنٛد، 6 رٮ۪تن بنٛد، کیازِ یہِ چھُ بنیومُت ڈرگ۔ یورے چھُ کنسرنڈ تھانس لیکھان کٔشیٖرِ ہُنٛد مول، زرٕ پر چھُ پٮ۪وان ڈی ایس پی صٲبس کرُن، ایس ایچ او صٲبس کرُن۔ ییٚمہِ حظ کوٚرُم عزتس تخت و تاراج، ییٚمہِ نہ حظ تھووُس نٮ۪بر نیرُن لایق۔ کرکھ نا مےٚ پٮ۪ٹھ احسان؟ یہِ تھایہِ 6 رٮ۪تن بنٛد۔ قاضی شُرین تھاونوو نیٚچوٗ بنٛد، تٔمِس گٔے کۄس نٮ۪ماز؟ از چھِ شاید ییٚمہِ آیتٕکۍ سٲری مصداق الا ییٚمِس بچایہِ۔ بہٕ وَنہٕ الا من رحم ربی۔ فخلف من بعدهم خلف اضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا۔ نسا رب چھُ گواہ، آیت پٔرۍزیو سورہ مریمٕچ یورٕ گٔژھِتھ شرح ہٮ۪تھ۔ فرماوان، یُس تہِ مےٚ پیغمبر سوٗز علیہ الصلوۃ والسلام، تٔمِس پتہٕ آیہِ ناخلف کینٛہہ لوٗکھ۔ یِمو ناخلفو کیٛاہ کوٚر؟ أمِس پیغمبر سٕنٛز ٲس تعلیٖم اقیموا الصلاۃ، نماز کٔرۍزیو قٲیِم، مگر یِمو ناخلفو کٔر نماز ضایع۔ واتبعوا الشہوات، یِم ناخلف بنے پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛدۍ غلام۔ لفظ تھٲیزیو یاد، یہِ لگہِ وۄنۍ بکار۔ نماز چھا پرٕنۍ نمازِ ہٕنٛدِس وقتس منٛز، کِنہٕ نماز چھِ پرٕنۍ پننِس وقتس اندر، میٲنِس وقتس اندر؟ مےٚ بنٲو نماز پننہِ وقتٕچ غلام، بہٕ بنیوس نہٕ نمازِ ہٕنٛدِ وقتُک متابعت کرن وول۔ بہٕ گوس پیشِن دِگر تہٕ شام منٛز یکجا پران، منٛزٕ چھُ ژوروے وقت کامہِ پٮ۪ٹھ یِنہٕ پتہٕ خۄفتنس کران ادا۔ سورہ نساہُک آیت روٗد بورڈن پٮ۪ٹھٕے یوت لیکھِتھ، إن الصلاة كانت على المؤمنين كتابا موقوتا۔ شیخ نور الدین سُنٛد یہِ واکھ روٗد صرف مزٕ لگنہٕ خٲطرٕ۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ رب کائناتن کریاو بیان، حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين۔ ربن ووٚن، 20 کنال باغ آسُن چھنہٕ کامیٲبی ہٕنٛز سند۔ ربن ووٚن، برانڈڈ پلو لاگُن چھُنہٕ کامیٲبی ہٕنٛز سند۔ قرآنن ووٚن، 10 لچھ رۄپیہِ بیلنس آسٕنۍ چھنہٕ کامیٲبی ہٕنٛز سند۔ دین چھُ ونان، بٔڑِس منصبس پٮ۪ٹھ فٲیض آسُن چھُنہٕ کامیٲبی ہٕنٛز سند۔ کامیٲبی ہٕنٛز سند چھِ قد افلح، قد افلح المؤمنون۔ چھُ فعل ماضیس پٮ۪ٹھ قد۔ کتھ کیٛاہ آسہِ ذہنس اندر، سۄ پٲوزیو مےٚ پتہٕ یاد۔ قد افلح المؤمنون۔ بتحقیق گٔے مومن کامیاب۔ کم مومن؟ الذين هم في صلاتهم خاشعون والذين هم على صلواتهم يحافظون۔ یِمن کامیاب مومنن ہٕنٛز نشٲنی چھُ، ییٚلہِ تِم نماز پرن، تِم چھِ پران خشوع خضوع سان، بیٚیہِ چھِ تِم نمازن کران رٲچھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، گراکھ گژھن کم، گُڑٲے گژھن کمزور، کٹٲے گژھن کمزور، برٲے مہٕ گژھن ہتس پیٹس، 90نٕے پیٹن گژھن برٲے، مگر پیشن کرن نہٕ قضا، دِگر کرن نہٕ قضا، شام کرن نہٕ قضا، خۄفتن کرن نہٕ قضا۔ میانیو عزیزو، میانیو شفیقو، یہِ گٔے سورہ شوریٰہٕچ 30ہِم آیت کریمہ۔ وۄنۍ پٔرِو سورہ رومٕچ آیت کریمہ، ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یُس یہِ فساد چھُ از رویہِ زٔمیٖنس پٮ۪ٹھ، نہ چھُ مٹن تحصیلٕے بٔچِتھ، نہ ویجبیٲرۍ تحصیلٕے، نہ میونُے گام، نہ چونُے گام۔ برونٛٹھ پہم پٔکِو، نہ میونُے گرٕ، نہ چونُے۔ میون گرٕ تہِ فسادس منٛز، چون گرٕ تہِ فسادس منٛز۔ نہ برونٛہہ پہم پٔکِو، میٲنۍ شخصیت تہِ فسادس اندر، چٲنۍ شخصیت تہِ فسادس اندر۔ یُس یہِ فساد، تیٚلہِ سا اتھ کٔرِو شرح، وٕچھِو فساد کیٛاہ گوٚو؟ فساد گٔے لڑٲے، فساد گوٚو جنگ و جدل، فساد گٔے آفت، فساد گوٚو زلزل، فساد گٔے بٮ۪مارِ، فساد گٔے بے چینی، فساد گٔے بے سکوٗنی، فساد گٔے بے برکتی، فساد گوٚو انتہٲیی زیادٕ انسرٹنٹی۔ ادٕ چھِ ترٛےٚ ترٛےٚ مکان، سکوٗنا چھا کٲنٛسہِ؟ سکوٗنا چھا؟ یتھ علاقس منٛز چھِ وُنہِ اکٲے مسجد ییٚمہِ انداز، بس۔ وُنہِ چھِ مےٚ یِہے یوت مسجد باسان ییٚمہِ انداز۔ باغ چھُو ربن سوٗزمٕتۍ، مگر مسجد کُن چھُو نہٕ زیادٕ زۄنا وۄنا۔ ساروٕے بنایہِ نَیہِ نَیہِ مسجد، یوٗتاہ کال تۄہہِ گوٚوٕ، تیوٗتاہ کال چھُنہٕ کٲنٛسے گوٚمُت۔ گۄڈٕنِکۍ چھِو تُہی، مگر پتھ چھِو تُہی۔ گۄڈٕنِکۍ چھِو تُہی، پتھ چھِو تُہی۔ تتھ چھُ وجہ۔ یہِ چھُ بس دۄن ترٛٮ۪ن نفرن پٮ۪ٹھ تھٲومٕژ ذمہٕ دٲری، یِمنٕے بانگا وانگا باقٕے۔ تہٕ ہٮ۪س پہم کٔرِو، پننٮ۪ن مکانن لٲگِوٕ 10 10 لچھ، 20 20 لچھ، 30 30 لچھ۔ یِمے پایہِ بُکٕکۍ راتھ ؤتھۍ، یِمو بنوو تیُتھ جامع، تتھ کُن نے بنن وٕچھنُے۔ تُہۍ تہِ کٔرِو ہمتھا ومتھا، تُہۍ تہِ دِیِو پننٮ۪ن یِمن چندن دٕننا وٕننا۔ مکانس لٔگۍتن 2 ؤریو بجاے 3 ؤری، مگر گۄڈٕ کٔرتون رب العالمین سُنٛد گرے عٲلی شان تعمیٖر، کٔرِو نا؟ انشاءاللہ۔ تھوڑا کٔرِو ہمتھا ومتھا، رب العالمین تھایوٕ انشاءاللہ پننِس یتھ نامہ اعمالس اندر عظیم اجر، یُس اجر انشاءاللہ تیوٗتاہ آسہِ، یتھ نہٕ زٕہٕے اند بوٚرُے آسہِ، سُہ آسہِ فلہم اجر غیر ممنون۔ ترٛےٚ ترٛےٚ مکان، ژور ژور مکان، مگر سکوٗنہ قرارہ چھا؟ یِمن آز چھِ یہِ سورُے روومُت، یِمن آز چھِ خۄشکی اندر تہِ، تری اندر تہِ فساد گوٚمُت بپا۔ نہ چھُ ساحلی علاقن اندر سکوٗن، نہ چھُ مٲدٲنی علاقن اندر سکوٗن۔ وجہ؟ بما کسبت ایدی الناس۔ یہِ چھِ لُکن پننٮ۪ن اتھن ہٕنٛز کمٲے، چھُ لُکن پننٮ۪ن اعمالن ہُنٛد سزا، چھُ لُکن پننٮ۪ن اعمالن ہُنٛد۔ یِم چھِ دُنیٲوی طور سٮ۪ٹھاہ زیٖرکھ تہٕ چالاک۔ یِہنٛدٮ۪ن گرن تہٕ گامن تہٕ قصبن منٛز اگر کانٛہہ چیٖز چھُ غریٖب، سُہ چھُ دیٖنٕے یوت غریٖب۔ ریچارج چھِ 3000 رۄپیہِ۔ أکِس گرس کوٗتاہ چھِ ریچارج رٮ۪تس؟ ہسا یہِ ووٚن مےٚ 3000، یہِ چھُ لۄکُٹ رقم۔ ییٚتہِ چھُ کورِ تہِ زٕ، نیٚچوِس تہِ زٕ، بٕجن تام موبایل، وۄنۍ چھَنہٕ کتھٕے۔ لۄکٹٮ۪ن ہٕنٛدۍ چھَنہٕ۔ یپٲرۍ ترٛاوان پینٹس، اتھ اپٲرۍ گوٚو اکھ چندٕ، یپٲرۍ ترٛاوان جیکٹس تہٕ اپٲرۍ گوٚو بیٛاکھ موبایل، یپٲرۍ ترٛاوان، اپٲرۍ گوٚو بیٛاکھ موبایل۔ زٕ زٕ ترٛےٚ ترٛےٚ موبایل چھِ۔ تِم موبایل چھِنہٕ مےٚ ہِوِس ان پڑھس تگان چلاوٕنۍ تہِ کینٛہہ۔ تِم کم موبایل چھِ؟ اللہ تعالیٰ چھُ بہتر زانان۔ 100 رۄپیہِ چھِ 2026 منٛز کوٚرمُت مقرر درسگاہس رٮ۪تس۔ سوڈا واٹر چھِ یِم مسلمان۔ کیٛاہ چھِ؟ Soda water. اہل حدیث تہِ یِتھی تہٕ حنفی تہِ یِتھی۔ 2026 منٛز درسگاہ چھُ چلاوُن، یتھ سۭتۍ چھُ 15 گرٕ، پرٛٮ۪تھ کانٛہہ گرٕ وول دی رٮ۪تس درسگاہس بیٚیہِ مسجد 500 رۄپیہِ۔ اہن حظ، یہِ وٕنیُک تام گوٚو بس۔ أزکہِ پتہٕ گٔے برابر کۭژاہ رۄپیہِ؟ 500 رۄپیہِ۔ فرؤریس منٛز کٔر میٖٹِنٛگ، فرؤریس منٛز تہِ دیُتُن تہٕ مارچس منٛز تہِ دیُتُن۔ بس فرؤری تہٕ مارچ، امہِ پتہٕ چھِ 2027 منٛز پٮ۪وان بیٛاکھ میٖٹِنٛگ بُلاوٕنۍ۔ أمۍ کٔژ رٮ۪تھ چھِ دِتمٕتۍ؟ ہے، ہُم 10 رٮ۪تھ کتہِ سا؟ نہ، وۄنۍ گوٚو نَیہِ سرٕ شروٗع کرُن۔ وۄنۍ گٔے ہُم 10 رٮ۪تھ معاف۔ گٔے 2027 منٛز بیٚیہِ 500 رۄپیہِ ہسا چھُ وۄنۍ مسجد تہِ دیُن، بیٚیہِ کتھ دیُن؟ درسگاہس۔ گٔے بیٚیہِ سوڈا واٹر جمع۔ کم گٔے جمع؟ سوڈا واٹر گٔے جمع۔ تہٕ بیٚیہِ 2 رٮ۪تن بڑٕ جذبہٕ، بڑٕ سینٹِمنٹس۔ تہٕ بیٚیہِ چھِ 8 ریٚتۍ بُلاوان میٖٹِنٛگ۔ 8 رٮ۪تن چھنہٕ فرصتھا؟ 8 رٮ۪تن چھنہٕ فرصتھا کینٛہہ۔ اگر فزکس کلاس گژھِ نیٚچوِس یا کورِ مِس، کالچن چھُ دۄن بٲژن لگان لڑٲے۔ ییٚمِس ؤنۍ زِ یہِ چھے فاینل وارننگ۔ ییٚمِس ہسا کورِ، دٔپِس، سرن کوٚرُے فون، أمۍ چھُنہٕ باٹنی کلاس دیُتمُت۔ یہِ درسگُک ٹیچر چھُ 3 رٮ۪تن لگاتار ونان انتظامیہس، بچہِ حظ گٔے کم۔ ہے، 10 بچہِ حظ یِوان، یِم حظ ٲسۍ 40 بچہِ، وۄنۍ کٔژ چھِ یِوان؟ 6 رٮ۪تن چھُ یہِ ونان۔ یہِ چھُ مول اورے ایکسپلینیشن دِوان بچس تہٕ بچی ہٕنٛز، دپان أمِس چھُ کمپِٹِٹِو ایگزام کرُن کالِفاے، یہِ ہیٚکہِ نہٕ وۄنۍ درسگاہ تامتھ یِتھ کینٛہہ، تامتھ گٔے أمِس درسگاہس کیٛاہ کرٕنۍ؟ أمِس کیٛاہ چھُ کرُن؟ Competitive exam qualify. تہٕ مےٚ کُن تھٲیزیو تِم مٲلۍ تہٕ تِم ماجہِ، اَسہِ نا یِہوٚے نیٚچوٗ تہٕ یِہوٚے کوٗر آسہِ، ییٚلہِ پگاہ قیامت گژھِ بپا۔ یہِ چھے پتہ، ییٚلہِ أمِس وَنہِ، "درسگاہس کیٛازِ اوسُکھ نہٕ؟" ہے، درسگاہ کیٛاہ اوسُکھ نہٕ؟ وقالوا ربنا إنا أطعنا سادتنا وكبراءنا۔ پروردگارا، مےٚ کتھ؟ پروردگارا، ییٚمِس زِٹھِس پرٛژھ سا، أمی دوٚپ مےٚ تامتھ چھُنہٕ گژھُن۔ یہِ مےٚ زِٹھۍ ووٚن، مےٚ مون۔ بہٕ روٚٹُس زِٹھی پتھ، دوٚپُن، "زیادٕ مہٕ کر یہِ نٮ۪ماز وٮ۪ماز، ژےٚ چھُے ڈاکٹر بنُن۔" یہِ گٔے یِمن غریٖب شُرٮ۪ن یہِ نٮ۪ماز وٮ۪ماز، بیٚیہِ مولوی شُرٮ۪ن یہِ درسگاہ ورسگاہ، ژےٚ چھُے کیٛاہ بنُن؟ افسر۔ یہِ ریش ویش، یہِ چھُنہٕ سٲنِس گرس منٛز چلان۔ ییٚتہِ چھِ ماڈٲرٕن موج تہِ، ماڈٲرٕن مول تہِ۔ ییٚتہِ چھُنہٕ ریش ویش چلان کینٛہہ۔ ییٚتہِ گوٚو پنُن پان کرُن بڑٕ ماڈٲرٕن پیش۔ تہٕ پتہٕ وٕچھو أسۍ 60 ریٹایرمنٹ پتہٕ نِمو پٹا وٹا سۭتۍ، بیٚہمو مسجد منٛز تہٕ گِلناوو کلا ولا۔ یہِ گٔے یہِ دیٖن ویٖن، یہِ جماعت، یہِ منہج، یہِ ہفتہٕ وار پروگرام، یہِ درسگاہ، یہِ جمعیت اہل الحدیث، یہِ درسِ قرآن، یہِ درسِ حدیث۔ یہِ گوٚو یِمنٕے، یِمن کمن غریٖب شُرٮ۪ن، ژٕ چھُکھ نہٕ امہِ خٲطرٕ کینٛہہ۔ یِہوٚے نیٚچوٗ تہٕ یِہوٚے کوٗر وَنٮ۪س، أمۍ سٕے پرٛژھ یِم بہٕ پتھ۔ پتھ رٹن وول کُس چھُ؟ مول، بٕڈِ بب، پِتٕر، بٔڑ بیٚنہِ، بوٚڑ بوے۔ انا اطعنا سادتنا و کبراءنا فاضلونا السبیلا۔ اگر بہٕ ژٕ کوٚت گمراہ گوٚو، سبب بنے میٲنۍ گرِکۍ زِٹھۍ، سبب بنے میانہِ رشتٕکۍ زِٹھۍ، سبب بنے میٲنۍ سرپرست۔ یِمو بہٕ پتھ روٚٹُس، یِمو نہٕ مےٚ خاندرس تام قرآن مجید پرناونُک کردار دیُت، قرآن مجید ہیٚچھنُک کردار دیُت کینٛہہ۔ وۄنۍ یِمو میون دُنیا امہِ سۭتۍ یژھاو آباد کرُن، یہِ چھُ آخرتُک گرٕ۔ ربنا آتهم ضعفین من العذاب۔ یِمو بہٕ امہِ دیٖن نِش پتھ روٚٹُس، تِمن متعلق چھُے لۄکُٹ کران دعا، یِمن بڑٮ۪ن میانٮ۪ن کٔرزِ دۄگنہٕ عذاب۔ کیٛاہ کٔرزٮ۪کھ؟ بس یُتُے۔ ولعنهم لعنا کبیرا۔ یِمن بڑٮ۪ن کٔرزِ بٔڑِس لعنتس منٛز جاے۔ أمۍ چھُ بظٲہِر پنُن پان أمۍ سٕنٛدِ خٲطرٕ کھپومُت۔ یِتھ پٲٹھۍ وُنۍ ٲسِوٕ تُہۍ میٲنِس ناظمِ تبلیغس نِش بوزان، أمۍ چھُ ترٛکھ زٔمیٖن کُنمُت، مگر ایران تہٕ روٗس چھُن سوٗزمُت کیٛاہ کرنہِ؟ MBBS کرنہٕ خٲطرٕ، انجینئرنگ کرنہٕ خٲطرٕ۔ کیٛازِ؟ أمِس کُس ذہن اوس؟ مادی ذہن۔ کیٛاہ اوسُس؟ مادی ذہن۔ أمِس چھُ شک، بچہِ چھُ آباد ییٚلہِ یہِ MBBS کرِ، انجینئرنگ، تہٕ ییٚلہِ یہِ کمپیٹیٹو ایگزام کوالیفاے کرِ، مےٚ روزِ گردن تھٔز معاشرس اندر۔ از چھِ موج پریشان، ییٚمۍ نی 492 میانہِ کورِ، ہمسایہِ سٕنٛز کورِ نی 494، ہے کُنہِ لایق ناے تھٲوتھس۔ ییٚمۍ ہمسایہِ سٕنٛز کورِ کٔژ نمبر نی علاوٕ؟ زٕ نمبر علاوٕ۔ یِم چھِ ٹارچر کران اور یہِ چھُ خودکشی کرنہٕ خٲطرٕ گژھان کوٗر تہٕ نیٚچوٗ تیار۔ ییٚتہِ درٛاو نیٖٹس رِزلٹ، 14 لڑکو کوٚر ہندوستان مُلکس منٛز خودکشی۔ نیٖٹُک رِزلٹ نیرنہٕ پتہٕ تِمن اوس خواب، دیٖن چھا یا نہ چھا، نماز چھا یا نہ چھا، ریش چھا یا نہ چھا، قرآن چھا یا نہ چھا، حدیثٕچ زانکٲری چھا یا نہ چھا، مگر تِمن اوس پننہِ جایہِ ٹارگیٹ، مجھے ڈاکٹر بننا ہی بننا ہے۔ ییٚلہِ تِمن باسیو پیپر گوٚو گۄڈٕنیُک لیک، دوٚیِم آو سخت پہم، تٔمۍ ہیوٚک نہٕ کوالیفاے کٔرِتھ کینٛہہ۔ کٔژ لڑکہٕ گٔے خودکشی تہٕ لڑکی خودکشی کران؟ 14 سٹوڈنٹ گٔے خودکشی کران۔ کیازِ یِمن چھُ گرِکٮ۪ن یِہوٚے ذہن، گرِکۍ چھِ دپان یِمن، اگر نہٕ تُہۍ نیٖٹ کوالیفاے کٔرِو، میٲنِس گرس اندر چھے نہٕ ژےٚ جاے کینٛہہ۔ ادٕ أمِس مہ تٔگۍ تن خاندر کٔرِتھ تہِ سورہ فاتحہ پرنُے، نہ چھُ مٲلۍ سٕے فکر، نہ چھُ ماجے فکر۔ یہِ ٲسۍتن ہالی وُڈُک تہٕ بالی وُڈُک تصور پیش کران، نہ چھُ مٲلۍ سٕے فکر تہٕ نہ ماجے فکر۔ تتہِ ٲس فکر محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ أتھۍ سۭتۍ کرٕ بہٕ پتہٕ اختتام تہٕ گزٲرِش انشاءاللہ۔ یہِ چھِ فکر محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم چھِ سحر وقتس حضرت فاطمہ رضی اللہ عنہا، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛدِس دروازس نِش گژھان کھڑا۔ فرمان چھِس، قم یا علی اقم الصلاۃ۔ علی گوبرا رضی اللہ تعالیٰ عنہ، فاطمہ گوبرا رضی اللہ تعالیٰ عنہا، بانگ پٔرٕکھ، سحر وقت ووت، ؤتھِو گوٚبرۍ میٲنۍ، گٔژھِو کھڑا، کٔرِو نماز ادا۔ یہِ اوس گژھان پیغمبر کریم صلی اللہ علیہ وسلم پننِس نیٚچوِس تہٕ پننہِ کورِ، نیٚچوٗ دٔپِتھ گوٚو زامتُر تہِ چھُ کیٛاہ آسان؟ نیٚچوٗے۔ پننِس نیٚچوِس تہٕ کورِ سحرن دروازس پٮ۪ٹھ کھڑا۔ اکہِ دۄہ ووٚنہس بقولِ امام بخاری، فرمووُکھ، فجر چھِو تُہۍ پران، مگر تہجدس چھُس نہٕ بہٕ وٕچھان تُہنٛدِس گرس منٛز بیدٲری۔ تہجد چھُنہٕ حضرت علی المرتضیٰ وُنہِ پران کینٛہہ رضی اللہ تعالیٰ عنہ، نہ چھُ پران حضرت فاطمہ رضی اللہ عنہا۔ تُہۍ کیٛازِ نہٕ تہجد وقتن گژھان کھڑا؟ دوٚپُکھ، سون نفس چھُ رۄب سٕنٛدِس کنٹرولس منٛز، ییٚمہِ ساتہٕ یژھان چھُ تہٕ تمہِ ساتہٕ چھُ بیدار۔ یِتھ پٲٹھۍ تُلہِ پنٕنۍ دستِ مبارک پننٮ۪ن فخذِ مبارکن پٮ۪ٹھ وایان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ برحق چھُ رب العالمین سُنٛد کلام، انسان چھُ جھگڑٕ آلوٗد۔ بہٕ چھُسو ونان، تُہۍ کیٛازِ نہٕ تہجد خٲطرٕ وۄتھان؟ تُہۍ چھِو ایکسکیوز اورٕ دِوان، ییٚمہِ ساتہٕ رۄب چھُ یژھان، تمہِ ساتہٕ چھُ اَسہِ بیدار۔ یہِ ایکسکیوز چلہِ نہٕ۔ ژٕ چھکھ میٲنۍ کوٗر، ژٕ چھُکھ میون نیٚچو۔ میون نیٚچو گژھِ نہٕ آسُن تہجد بغٲر کینٛہہ، میٲنۍ کوٗر گژھِ نہٕ آسٕنۍ تہجد بغٲر۔ یہِ تربیت گٔے مشتاق احمد ویریس تہِ مشرب، یہِ گٔے الطاف صٲبس تہِ مشرب تہٕ شکیل صٲبس تہِ مشرب، یہِ گٔے گامہٕ کٮ۪ن تہِ تہٕ قصبہٕ کٮ۪ن تہِ مشرب۔ پتہٕ ییٚلہِ یِہوٚے نیٚچو چھُ أمِس زندگی منٛز دکہٕ تہٕ دٲلۍ دِوان، پتہٕ دپان، مولوی صٲب، اولاد حض نافرمان۔ مولوی صٲب، اولادن پرتہٕ حض واز، میون واز کیٛاہ کرِ أمِس اولادس، ییٚمِس نہٕ 30 ؤرین زٕہٕے چھُ یہِ توفیق میوٗلمُت؟ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ میانیو عزیزو، اتھ ووٚن شٲعرن، خشت اول چوں نہد معمار کج، تا ثریا می‌رود دیوار کج۔ ییٚلہِ دیوارس گۄڈنِچ یہِ سیٖر چھِ غلط گژھان، یہِ دیوار کھٔسۍتن ثریا تارکس تام، یہِ حجر ژلہِ نہٕ اتھ دیوارس۔ یہِ چھُ گۄڈنِچ یہِ سیٖر سانٮ۪ن گرن غلط۔ ابتدٲیی مرحلہٕ چھُ ژےٚ تہٕ مےٚ ضایع۔ جمعیت چھِ امے خٲطرٕ۔ ؤلِو پنٕنۍ یہِ سوسایٹی کٔرِہُن رِبِلڈ، رِ ایسٹیبلش۔ ؤلِو پنٕنۍ یِم حلقہٕ، پنٕنۍ یِم مقٲمی جمعیات، پنٕنۍ یِم تحصیل، اضلاع، یِم پنٕنۍ ممبران، یِم أنِہُکھ، یِم رلٲوہُکھ أتھۍ کردارس، گفتارس تہٕ رفتارس سۭتۍ۔ ممبرشپ گٔے ٹُو مینٹین ڈسپلن۔ اصل چھُ یُس اہل الحدیث ٲسِتھ پتہٕ پنُن پان آسہِ تکبیر تحریمہ نِش دوٗر دِوان پیش کٔرِتھ، تٔمِس صاحبہٕ سُنٛد اہل الحدیث آسُن چھُنہٕ سانہِ خٲطرٕ قابلِ قبول۔ یُس اہل الحدیث ہفتس منٛز 1 گھنٹہٕ درسِ قرآنس تہٕ درسِ حدیثس منٛز دِنہٕ خٲطرٕ آسہِ تیار، تٔمۍ سٕنٛز ممبرشپ ژٹٕنۍ چھُنہٕ معنی تھاوان۔ یُس نہٕ اکھ دۄہ آسہِ رٮ۪تس منٛز پننِس منہجس دِنہٕ خٲطرٕ تیار، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس اہل الحدیث؟ أمِس چھِ ترٛیٚیہِ ریٚتۍ تحصیلٕچ میٖٹِنٛگ آسان، رٮ۪تس منٛز اکہِ لٹہِ حلقٕچ میٖٹِنٛگ آسان۔ امہِ دۄہ تہِ چھُ یِوان، شکیل صٲب، السلام علیکم، میون حض کٔرۍزِ درگُزرٕے۔ الطاف صٲب، بہٕ نہ حض ہٮ۪کے یِتھ، بہٕ نہ حض ہٮ۪کے یِتھ کینٛہہ۔ یہِ چھِ رٮ۪تس منٛز اکھ دۄہ أمِس دیُن، ہفتس منٛز 1 گھنٹہٕ دیُن۔ یُس نہٕ امہِ خٲطرٕ تیار گژھِ، تٔمۍ سٕنٛز 10 رۄپین ممبرشپ ژٹٕنۍ چھَنہٕ تٔمِس جنتی سرٹیفکیٹ۔ جنتی سرٹیفکیٹ چھُ ییٚلہِ یہِ پنُن پان دِیہِ کتاب سنت کہِ حوالہٕ اوبیڈنٹ، وفادار تہٕ فرمانبردار پیش۔ جمعیتُک چھُ یِہوٚے پروگرام۔ ؤلِو یِکوَٹہٕ یِیِو، یہِ سوسایٹی کٔرِہُن امہِ اختلاط نِش تہٕ خلط ملط نِش آزاد۔ یہِ بنٲوِہُن فرمانبردارِ رۄب، فرمانبردارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوسایٹی چھِ تیٚلہِ تبدیلی یِوان ییٚلہِ فردن تبدیلی یِیہِ۔ اگر فرد روٗزِ تٔسۍ امے انداز، سوسایٹی بدلنٕچ ناو ہیٚیہِ نہٕ۔ اللہ تعالیٰ ہن چھُ قانون کوٚرمُت مقرر، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ رۄبن چھَنہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم پانے گوٚو پنٕنۍ حالت بدلاونہٕ خٲطرٕ کھڑا۔ اَمے خٲطرٕ چھُ تحصیلِ مٹنُک یہِ اجتماع۔